وہی طٰہٰ۔ اس کے بعد ہم دعوت دینا چاہیں گے بلا تاخیر رابعہ حبیب کو، وہ آئیں۔ اور please, I am repeating it once again, time کا بہت خیال رکھیں کیونکہ وقت بہت مختصر ہے۔ بس 1-2 منٹ میں اپنی نعت کمپلیٹ کریں۔ رابعہ حبیب۔ السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. قربان لگتس ناوس، یس ناو محمد۔ قربان لگتس ناوس، یس ناو محمد۔ چھُس سون یُنس سالس، پاوَن ووٚننم مےٚ پَے۔ چھُس سون یُنس سالس، پاوَن ووٚننم مےٚ پَے۔ پُشمانی وَتہٕ چھلناوس، وۄنۍ پھٔلۍ وَتہٕ ریٖت بہٕ تھاوس۔ پُشمانی وَتہٕ چھلناوس، وۄنۍ پھٔلۍ وَتہٕ ریٖت بہٕ تھاوس۔ ییٚلہِ یی سُلیمان سالس، تَنہِ تھوٚد تہِ حضرت چھُے۔ قربان لگتس ناوس، یس ناو محمد چھُے۔ چھُس سون یُنس سالس، پاوَن ووٚننم مےٚ پَے۔ جزاک اللہ۔ شاہد صٲب، چھُ حظ وۄنۍ اعلان کر ترٛیٚیِمِس، اعلان کٔرِو سیوٚد ترٛیٚیِمِس۔ جی، جی۔